یعنی اللہ تعالیٰ فرماوان، یِمن یِیَن تتہِ پھل فروٹس دِنہٕ، یِمن یِیَن بہتریٖن میوہ جات دِنہٕ۔ اکھ ژوٚپ آسہِ کران تہٕ اکھ مزٕ، بیٛاکھ ژوٚپ آسہِ کران تہٕ بیٛاکھ مزٕ۔ یِم یِہِنٛدۍ خادمات آسن، مِس ہرین پٮ۪ٹھ تِم تھاوان سجٲیِتھ۔ انسانس آسہِ چاہت گژھان، فلٲنی پھل کھٮ۪مہٕ ہا، فلٲنی ٹاپس پٮ۪ٹھ یتھ کُلِس چھُنہ یہِ میوٗٹھ پھل، یہِ پپیومُت، یِہوٚے ہسا کھٮ۪مہٕ ہا۔ أمِس آسہِ بس چاہتٕے یوت وٕنۍ کرٕنۍ، سۄ آسہِ سۄ لٔنٛڈ جُکیمٕژ، أمِس قریب آسہِ وٲژمٕژ۔ قرآنِ پاکس منٛز چھُنہ قطوفها دانية، تِم پھل فروٹس، تِم آسن تمچہِ لنجہِ، تِم آسن جنتیس بالکل قریب۔ یعنی تمنا کرِ، سُہ آسہِ بالکل کُل جُکہِ، ٲسس تام واتٮ۪س سۄ لٔنٛڈ، أمِس آسہِ نہٕ ژٹنٕچ مشقت تہِ کینٛہہ۔ یُتھ جنت کرِ پروردگار انسانس خٲطرٕ تیار۔ رب فرمان بیٚیہِ کیٛاہ؟ أمِس خٲطرٕ کرو أسۍ یِم چیٖز تیار تتہِ۔ گٲڑ آسٮ۪س اورے ونان، يا عبد الله أليس لي حاجة، اے خۄداے سٕنٛدِ بندا، کیٛاہ میٲنۍ ما چھے حاجت؟ گٲڑ ونٮ۪س، اگر تمنا کرِ، حدیث پاکس منٛز چھُ فرٛے کٔرِتھ واتٮ۪س برونٛٹھ کُنتھ حظ۔ تمنا بس أمۍ سٕنٛز کرٕنۍ، سُہ آسہِ أمِس برونٛٹھ کُن۔ پرندٕ وننس، يا عبد الله أليس لي حاجة، اے خۄداے سٕنٛدِ بندٕ، سٲنۍ ما چھِ حاجت تہٕ ضروٗرت؟ یعنی اَسہِ ما کٔرِو استعمال، اَسہِ ما کھیٚیِو تُہۍ؟ بہرحال، مےٚ چھُ مختصر عرض کرُن، كلما رزقوا منها من ثمرة رزقا قالوا هذا الذي رزقنا من قبل وأتوا به متشابها ولهم فيها أزواج مطهرة۔ میانہِ بندٕ، چانہِ خٲطرٕ چھِ پاکیزہ خواتین تھٲومژٕ تیار کٔرِتھ۔ تِم چھے ظٲہرن تہِ پاک، تِم چھے باطنن تہِ پاک۔ تِمن چھِنہٕ ظٲہری آلائش، ظٲہری گندگی کینٛہہ۔ تِم چھِ صاف ستھری، نہ چھِ تِمن ٲسٕچ بدبو، نہ چھکھ بغلن ہٕنٛز بدبو، نہ پیشاب، نہ پاخان، کٕہٕنۍ گندگی چھِنہٕ تِمن ظٲہری۔ اور نہ چھِ تِم بد اخلاق، تِم چھِ ظٲہرن تہِ پاک، تِہنٛدۍ اخلاق تہِ چھِ پاکیزہ۔ کوٗتاہ حسن و جمال چھُ تِمن۔ حدیث پاکس منٛز، ابن ماجہس منٛز، اگر جنتی حور پنُن انگ یہِ ٹوٚنٛڈ کرِ آسمانِ دُنیاہس کُن ظٲہر، یہِ آفتاب گژھِ بے نوٗر، آفتاب گژھِ تیٖژاہ حسین و جمیل، تٔمِس ہسا یِن 70 جامہٕ بیک وقت لاگنہٕ۔ فرمو حضرت نبی پاک صلی اللہ علیہ وسلم، تٔمۍ سٕنٛز پنڈلی ہٕنٛز وَس آسہِ أتھۍ یِوان، تِژھ خوٗبصوٗرت، تِژھ حسین تہٕ جمیل آسہِ۔ رب فرماوان، ازواج مطہرہ، پاکیزہ خواتین، ظٲہری پاکی تہِ، باطنی پاکی تہِ، بد اخلاق آسن نہٕ کینٛہہ، بد کردار آسن نہٕ کینٛہہ۔ دُنیاہس منٛز چھُ عامتاً وٕچھنہٕ یِوان، یِم زیادٕ حسین، تِہُنٛد دامن چھُ زیادٕ آسان داغدار۔ أزکِس دورس منٛز تِہُنٛد دامن چھُ تیُتھ داغدار۔ رب فرمان، حسن و جمال چھِ یِمن، مگر داغ چھُنہٕ یِمن لوٚگمُت زندگی۔ یِم چھِ بالکل صاف ستھری یِم خواتین۔ سورہ رحمانس منٛز چھُ اللہ تعالیٰ فرمان، لم يطمثهن إنس قبلهم ولا جان۔ اے جنتیا، چانہِ کھۄتہٕ برونٛٹھ نہ چھُ أمِس کٲنٛسہِ انسانن ٹچ کوٚرمُت، نہ چھُس کٲنٛسہِ جِنن ٹچ کوٚرمُت۔ بالکل یہِ چھُ محفوٗظ، أمِس چھُنہٕ کانٛہہ داغ لوٚگمُت زندگی کینٛہہ۔ رب فرمان، یِم خواتین کٔرۍ مےٚ تُہنٛدِ خٲطرٕ تیار۔ اور بیٚیہِ کیٛاہ، یا اللہ، اَتہِ ما نِیَن اَسہِ نٮ۪بر کٔڑِتھ پتہٕ؟ یہِ زندگی ما مۄکلہِ؟ فرمان، نہ، نہ کڑنیو نٮ۪بر۔ وهم فيها خالدون، ہمیشہ ہمیشہ چھُ میانہِ بندٕ ییٚتی روزان۔ ژےٚ ہوکھ اگر نیکی کرکھ میانہِ بندٕ، وٕچھ سا کیٛاہ میلی۔ پتہٕ چھُ اللہ تعالیٰ وٕچھان، نظر دِ میانیو بندو، فلٲنی میٲنۍ ٹٲٹھۍ بندن کٔر میٲنۍ اطاعت و فرما بردٲری، تٔمِس کیٛاہ میلیو؟ آیہِ نا انبیاء کرامن واقعات وننہٕ، تِمن آیہِ تعریف کرنہٕ، یِتھ پٲٹھۍ مول ونان چھُ، نظر دِ بیٹا، ہُمۍ کوٚر، وٕچھ مزٕ چھُ لُٹان آز۔ یِتھے پٲٹھۍ چھُ اللہ تعالیٰ انبیاءن ہٕنٛدۍ، صالحینن ہٕنٛدۍ واقعات بیان کران۔ وجہ کیٛاہ؟ تاکہِ میون بندٕ گژھِ تیار، أہنٛدِس دِلس منٛز گژھِ پیوست یہِ کتھ، یہِ کرِ نہٕ نافرمٲنی، یہِ کرِ نہٕ میٲنۍ بغاوت کینٛہہ۔ سمجھاوان پروردگار، پتہٕ آیہِ جہنمٕکۍ حالات تہِ بیان کرنہٕ، سُہ جہنم کیُتھ آسہِ، تتیُک ٹھِکانہٕ کیُتھ آسہِ، چھُ اللہ تعالیٰ کھُلۍ کھُلۍ بیان کران جہنمس۔ تتیُک لباس کیُتھ آسہِ، سرابیلهم من قطران، تتیُک لباس آسہِ تارکولُک لباس، تتیُک غذا کیُتھ آسہِ، رب فرماوان، یِمن ہسا یی جہنمین غذا دِنہٕ، سُہ ہسا آسہِ کھارٕ دار کُل، سُہ آسہِ کٔنڈۍ دار، وطعاما ذا غصة، سُہ کھٮ۪ن چٮ۪ن دِمو جہنمین، یُس یِمن ۂٹِس پٮ۪ٹھ اٹکِتھ گژھِ، وعذابا أليما، بیٚیہِ یِہنٛدِ خٲطرٕ تکلیف دہ عذابُک ذٔریعہٕ بنہِ۔ تریش لگہِ جہنمی، رب فرمان، تریش تہِ دِموکھ، البتہ کِژھ تریش؟ من عين آنية، یُس کھولتا ہوا چشمہٕ آسہِ، تمی منٛز یِن یِم تریش چاناونہٕ، یا یِن جہنمی ہُنٛد پاک چاناونہٕ۔ یعنی پروردگار چھُ جہنمٕکۍ حالات تہِ بیان کران، تتہِ کِتھۍ حالات آسن، رب چھُ کھُلۍ کھُلۍ بیان کران۔ اے میانہِ بندٕ، نافرمٲنی اگر کرکھ، وٕچھ سا کیٛاہ گژھِ۔ پتہٕ چھُ پروردگار نافرمان ہٕنٛز زندگی بیان کران، فرعون سٕنٛدۍ، ہامان سٕنٛدۍ آیہِ واقعات بیان کرنہٕ، آیا دۄشوے نموٗنہٕ ہاونہٕ؟ ہا، پروردگار سۭتۍ پننِس مٲلۍ سٕنٛدِ کھۄتہٕ، ماجہِ ہٕنٛدِ کھۄتہٕ زیادٕ شفقت بندس سۭتۍ، سُہ سمجھایس نا۔ اللہ تعالیٰ چھُ سمجھاوان، نظر دِ میانہِ بندٕ، فرما بردٲری کرکھ، ٹھِکان کوٚر مےٚ یہِ تیار، نافرمٲنی کرکھ، ٹھِکان چھُ یکھ تیٚلہِ۔ اور یِمو بندو کٔر فرما بردٲری، یِمن ہُنٛد وٕچھ سا، یِمن کیٛاہ میلیو، ہُمو کٔر نافرمٲنی، وٕچھ تِمن کۄس بربٲدی گٔے۔ یہِ چھُ سمجھاوان پروردگار۔ پتہٕ چھُ واریاہن قومن ہٕنٛدۍ پروردگار واقعات قرآنس منٛز بیان کران۔ تتھ چھِ أسۍ ونان شاہ شاہ ولی اللہ محدث دہلوی، یہِ ہسا گوٚو تذکیر بایام اللہ۔ اللہ تعالیٰ چھُ واقعاتو ذٔریعہٕ پننٮ۪ن بندن نصیحت کران۔ میانیو بندو، فلٲنی فلٲنی قومن کٔر نافرمٲنی، تِمن گوٚو ملیا میٹ، تِم مِٹے تہٕ لُٹے۔ اگر ژٕ تہِ کرکھ نافرمٲنی، چون حال تہِ آسہِ، چون انجام تہِ آسہِ یِہوٚے۔ سمجھاوان پروردگار، مثلاً قومِ نوحُک واقعہ آو بیان کرنہٕ۔ گۄڈٕنیتھ چھُ یتھ دُنیاہس منٛز قومِ نوحٕے نافرمٲنی کران۔ گۄڈٕنیتھ کٔر قومِ نوحن نافرمٲنی، تمہِ برونٛہہ چھنہٕ کٲنٛسہِ قومن نافرمٲنی کٔرمٕژ کینٛہہ۔ ہاں، أکۍ فردن کٔر نافرمٲنی گۄڈٕنیتھ، تٔمِس اوس قابیل ناو، تٔمۍ کٔر گۄڈٕنیتھ نافرمٲنی۔ نافرمٲنی کیازِ کٔرٕن؟ ییٚمہِ ساتہٕ حضرت آدم علیہ الصلوۃ والسلام یتھ دُنیاہس منٛز تشریف انان، تِمن ٲسۍ ہر ؤریہِ زٕ اولاد زٮ۪وان، اکھ لڑکہٕ تہٕ بیٚیہِ لڑکی۔ ہر ؤریہِ ٲسۍ زٕ زٮ۪وان، لڑکہٕ تہٕ لڑکی۔ پتہٕ آو تتھ قانوٗنس منٛز تِمن اجازت دِنہٕ، تُہۍ ہسا ہیٚکِو پانہٕ ؤنۍ بٲے بارٕنۍ نکاح کٔرِتھ۔ اس لیے کہِ لرِ ٲس نہٕ کانٛہہ وۄپر خاتوٗنٕے ما اوس۔ گۄڈٕنِکۍ فردِ بشر تِم کٕم ٲسۍ؟ حضرت آدم علیہ الصلوۃ والسلام، تِہِنٛدۍ اولاد، تِم کیٛاہ واتن پانہٕ ؤنۍ؟ بٲے بارٕنۍ۔ کانٛہہ انسانٕے اوس نہٕ لرِ، کانٛہہ وۄپر خاتوٗنٕے ٲس نہٕ، اس لیے دیُت اللہ تعالیٰ ہن تِمن اجازت، تُہۍ ہسا ہیٚکِو پانہٕ ؤنۍ نکاح کٔرِتھ، البتہ کِتھ پٲٹھۍ؟ کراسنگ منٛز۔ اکہِ ؤرِچ لڑکی، آیندٕ ؤریُک لڑکہٕ، آیندٕ ؤرِچ لڑکی، تمہِ برونٛٹھِم لڑکہٕ۔ یعنی یِم اکی ؤری یِم پانہٕ ؤنۍ بٲے بارٕنۍ زاے، یِمن ہیٚکہِ نہٕ پانہٕ ؤنۍ لٔگِتھ کینٛہہ۔ ییٚمہِ ؤری کِس لڑکس چھُ آیندٕ ؤری چہِ بچی سۭتۍ نکاح۔ اکہِ ؤری زاو ہابیل، زاے تٔمِس سۭتۍ خاتوٗن، لڑکی ہمشیر۔ سۄ ٲس نہٕ زیادٕ خوٗبصوٗرت کینٛہہ۔ بیٚیہِ ؤری زاو قابیل، تٔمِس سۭتۍ یۄس ہمشیر زاے، سۄ ٲس حسین و جمیل۔ قانوٗن مُطابق میلہِ قابیلس سۄ لڑکی یۄس ہابیلس سۭتۍ زایاے، تٔمِس اوس نہٕ حسن و جمال کینٛہہ۔ اور ہابیلس میلہِ سۄ ہمشیر یۄس قابیلس سۭتۍ زایہِ، تٔمِس اوس حسن و جمال۔ ییٚلہِ یِمن نکاحٕچ عمر وٲژ، قابیل چھُ دپان، نہ، بہٕ کرٕ نہٕ أمِس سۭتۍ کینٛہہ۔ یۄس میانی ؤریہِ زایہِ، بہٕ کرٕ أمِس سۭتۍ۔ تٔمِس ووٚن، نالایک، کِتھ پٲٹھۍ کرکھ أمِس سۭتۍ؟ ژےٚ نَے چھُے اجازت، یہِ نَے چھُ قانوٗنٕے۔ شریعت چھِ مےٚ اجازت دِوان، مےٚ چھُ چانہِ ؤری چہِ ہمشیرس سۭتۍ نکاح کرُن۔ اور ژےٚ چھُے یۄس مےٚ سۭتۍ زایہِ، تٔمِس سۭتۍ نکاح کرُن۔ دوٚپُس، نہ، بہٕ زانہٕ نہٕ یہِ داستان پاستان کینٛہہ۔ یِتھ پٲٹھۍ آز بِچٲرۍ بِگڑیمٕتۍ کینٛہہ نوجوان دَپان، ہے، شریعتن کیٛازِ دوٚپ کہِ بیٚنٮ۪ن سۭتۍ چھُ نکاح کرُن جٲیِز؟ چھِنہ وَنان أڑۍ حظ۔ عجیٖب حال چھُ۔ تہٕ بہرحال، ییٚلہِ نہٕ یِم مونُے، ہردرمی لٲجِن، سمجھاو آو نہٕ سمجھُن نہٕ کینٛہہ۔ یِمن آو وننہٕ دۄشوٕنی، تُہۍ کٔرِو قۄربٲنی۔ یہِ چھُ قرآنس منٛز یہِ واقعہ، یہِ چھُنہٕ کُنہِ ناولہِ منٛز لیکھِتھ کینٛہہ۔ وۄنۍ آوُکھ وننہٕ، کٔرِو سا دۄشوَے قۄربٲنی۔ ییٚمۍ سٕنٛز قۄربٲنی اللہ تعالیٰ قبوٗل کرِ، تٔمۍ سٕے دِمون یہِ حسیٖن لڑکی، تٔمۍ سٕے میلہِ یہِ۔ کٔر ہابیلن تہِ قۄربٲنی، قابیلن تہِ قۄربٲنی۔ ابن کثیر علیہ رحمہ فرماوان کہ ہابیل سٕنٛز گٔے قبوٗل، قابیل سٕنٛز گٔے مردوٗد۔ فتقبل من احدہما ولم یتقبل من الآخر۔ قرآن فرماوان کہ أکِس آیہِ قبوٗل کرنہٕ، ولم یتقبل من الآخر، أکِس نہ سا گٔے قبوٗل کینٛہہ۔ یعنی قبوٗل کٔمۍ سٕنٛز گٔے؟ ہابیل سٕنٛز، قابیل سٕنٛز گٔے نہٕ قبوٗل کینٛہہ۔ ہابیلن ووٚنُس، اللہ تعالیٰ چھُنہٕ قبوٗل کران مگر متقی تہٕ پرہیزگار سٕنٛز قربٲنی۔ ییٚلہِ ہابیلس قربٲنی قبوٗل گٔے، قابیل سٕنٛز گٔے نہٕ قبوٗل کینٛہہ۔ وۄنۍ چھُ سوال گژھان پٲدٕ، یہِ کِتھ پٲٹھۍ آو سمجھ فی الفور کہِ قابیلس گٔے نہٕ قبوٗل کینٛہہ، ہابیلس گٔے قبوٗل؟ اَسہِ تہِ واریاہو قربٲنی کٔر، اَڑٮ۪ن گٔے 30 ؤری کران، 40 ؤری کران، صدقہٕ دِوان، زکوٰۃ دِوان، قربٲنی کران، چھِنہ کران حظ؟ خٲرات کران، کٔمِس چھِ پتہ قبوٗل چھا کِنہٕ رد چھُ؟ کٲنٛسہِ چھُنہٕ پتہ، کِنہٕ کٲنٛسہِ چھِ پتہ؟ یُس کٔر نہٕ واریاہ قربٲنی، کٔمِس لٔج پتہ میٲنۍ چھا قبوٗل، ہُمۍ سٕنٛز چھا قبوٗل؟ کٲنٛسہِ لٔج نہٕ پتہ کینٛہہ۔ البتہ یِم ییٚمہِ برونٛٹھ اُمت آسہٕ، تِمن اُمتن ہُنٛد حال اوس فی الفور پتہ لگان حظ۔ اگر تِم قربٲنی کرِہن یا زکوٰۃ دیہن یا جنگ کرِہن، پتہٕ ییٚلہِ مالِ غنیمت حٲصِل اوس گژھان، تِمن اوس تمی ساتہٕ پتہ لگان، یہِ جنگ قبوٗل گوٚوا، یہِ قربٲنی قبوٗل گیا، یہِ زکوٰۃ قبوٗل گیا کِنہٕ۔ تِمن اوس أتی لگان پتہ۔ کِتھ پٲٹھۍ؟ کہِ ییٚلہِ تِم زکوٰۃ کڑِہن مالٕچ، تِم ٲسۍ کُنہِ جایہِ تھاوان، آسمان پٮ۪ٹھ اوس نار گژھان نٲزِل۔ اگر تٔمۍ نارن سۄ زکوٰۃ زاجاے، یہِ ٲس ییٚمہِ کتھِ ہٕنٛز علامت کہِ یہِ کٔر پروردگارن قبوٗل۔ اگر یَلہٕ ترٛایَن، یہِ ٲس مردوٗدیتٕچ علامت۔ قربٲنی کرِہن، زالہِ ہا تہٕ مالِ غنیمت ہٕنٛز نار زالہِ ہا تہٕ مۄکلہِ ہا داستانٕے۔ یہِ ٲس ییٚمہِ کتھِ ہٕنٛز علامت کہِ یہِ ہسا کٔر پروردگارن قبوٗل۔ تہٕ یتھ اُمتس سۭتۍ چھُنہٕ پروردگار سُنٛد یہِ معاملہٕ کینٛہہ۔ مسلم شریفس منٛز چھِ روایت، فرمو رسول پاک صلی اللہ علیہ وسلمو کہِ اَسہِ ہسا آیہِ شےٚ چیٖز تِم عطا کرنہٕ، یِم اَسہِ برونٛٹھ کٲنٛسہِ نبیَس آیہِ نہٕ عطا کرنہٕ کینٛہہ۔ فضلت علی الانبیاء بست۔ اَسہِ آیہِ تمام نبیَن پٮ۪ٹھ شیٚیو چیٖزو ذٔریعہٕ فضیلت عطا کرنہٕ، یعنی خاص آیہِ اَسہِ شےٚ چیٖز عطا کرنہٕ۔ اتھ منٛز فرموکھ اکھ چیٖز، احلت لی الغنائم، سانہِ خٲطرٕ ہسا آو مالِ غنیمت حلال کرنہٕ۔ باقٕے کٲنٛسہِ اُمتس اوس نہٕ یہِ حلال کینٛہہ۔ تِم ہیٚکن نہٕ زکوٰۃ استعمال کٔرِتھ کینٛہہ، تِم ہیٚکن نہٕ مالِ غنیمت استعمال کٔرِتھ کینٛہہ، تِم ہیٚکن نہٕ قربٲنی استعمال کٔرِتھ کینٛہہ۔ زکوٰۃ ٲسۍ تِم کڑان، تتھ اوس نار زالان، گٔیے قبوٗل۔ قربٲنی کرن، نار زالہِ، تتھ کتہِ ہیٚکن استعمال کٔرِتھ؟ سٲنۍ غربا چھِ ہٮ۪کان سٲنِس زکوٰتس استعمال کٔرِتھ، چھِنہ ہٮ۪کان کٔرِتھ حظ؟ تِمن اوس پٮ۪وان طیب مال منٛز غربان امداد کرٕنۍ۔ أسۍ چھِ ہٮ۪کان قربٲنی ہُنٛد ماز استعمال کٔرِتھ، أسۍ چھِ ہٮ۪کان مالِ غنیمتُک ماز استعمال کٔرِتھ۔ اوے کریاو کٲفرو اعتراض حضرتن، أسۍ حظ مانو ژٕ خۄدا سُنٛد نبی، مگر تُہنٛدِس قربٲنی، تُہنٛدِس مالِ غنیمتس کیٛازِ چھُ نار زالان؟ تُہنٛدِ خٲطرٕ کیٛازِ چھُنہٕ آسمان پٮ۪ٹھ نار گژھان نٲزِل؟ رۄبن فرموکھ، او مشرکین مکہ، یِمن نبیَن سۭتۍ یہِ معاملہٕ اوس، یِہنٛدِ قربٲنی نار اوس زالان، تہٕ تِم نبی کیٛازِ مٲنِوٕ نہٕ تُہۍ؟ اگر یِہوٚے ٲس تُہنٛدٮ۪ن ذہنن منٛز نبوت کہِ صداقتٕچ علامت، تیٚلہِ یِمن پیغمبرن سۭتۍ یہِ سون معاملہٕ اوس، تِم کیٛازِ مٲنِوٕ نہٕ تُہۍ؟ امیُک معنی گوٚو، میانہِ نبی، یِمن چھُنہٕ مانُن کینٛہہ، بس یِم چھِ ہردرمی کران، یِم چھِ خامخواہ اعتراض کران۔ تیٚلہِ ٲسۍ یِمن تِم نبی مانٕنۍ، یِمو نے تِم تہِ مٲنۍ۔ سمجھ آو؟ یِمو نے۔ پتہٕ فرموو قرآنِ پاکن حضرتس، یا رسول اللہ صلی اللہ علیہ وسلم، وَإِن يَرَوْا كُلَّ آيَةٍ، اگر سارے نشٲنی یِمن ہٲیِو، یِہِنٛدۍ سٲری مطالبات پوٗرٕ کٔرِو، لا يُؤْمِنُونَ، یِم نہ حظ اننو ایمان کینٛہہ۔ یِم چھِ ہردرم، یِمن چھُنہٕ ماننُے، یِم چھِ خامخواہ اعتراضات، خامخواہ کران تلاش، ہُہ گژھِ یا گژھُن ظٲہِر، یہِ اکھ علامتہٕ ہٲیتو، یہِ اکھ معجزٕ ہٲیتو۔ صالح علیہ الصلوۃ والسلامس کوٚر قومن مطالبہٕ، ہے صالح علیہ السلام، أسۍ حظ مانو ژٕ خۄداے سُنٛد نبی، ییٚمہِ پہاڑٕ منٛز گٔژھ زِندَے اوٗنٹنی نیرٕنۍ۔ فرمووُکھ، تیٚلہِ مٲنِو، آسے مانو، ییٚلہِ زِندَے اوٗنٹنی نیرِ پہاڑٕ منٛز، پتہٕ کیٛاہ پرگی روٗز؟ قوم چھُ تماش وٕچھان، اوٗنٹنی درٛاے زِندَے کَمہِ منٛز؟ پہاڑٕ منٛز۔ تِمو دوٚپُس، نہ، أسۍ مانوس نہٕ تیٚلہِ تہِ کینٛہہ۔ تِمو نی اوٗنٹنی کیٛاہ کٔرِتھ؟ ذبح کٔرِتھ، زنٛگہٕ نِیَس ژٔٹِتھ۔ قرآنِ پاک فرما، اَسہِ کیٛاہ کوٚر پتہٕ؟ رۄب فرماوان، یُتھُے تِمو أمۍ سٕنٛز ذبح یہِ اوٗنٹنی کٔر، أمِس سۭتۍ چھیڑ خٲنی کٔرِتھ، فدمدم علیہم ربہم بذنبہم، اکوے کوڑ برسو تِمن عذابُک، فسواہا، کٲمٕے نی تمام کٔرِتھ۔ تِمن آیا وننہٕ کہِ کیٛاہ کٔرۍزیو؟ أمِس اوٗنٹنی متعلق پروردگارس کھوٗژزیو۔ یُس یہِ ناقۃ اللہ چھُ، خۄداے سٕنٛز اوٗنٹنی چھِ، یعنی یُس اکھ خاص معجزٕ اوس، اتھ متعلق کھوٗژزیو پروردگارس۔ یہِ نہٕ أمِس چھیڑ خٲنی کٔرِو، ولا تمسوہا بسوء، یہِ نہٕ أمِس سۭتۍ بُرٲیی سان أمِس چھیڑ خٲنی کٔرِو۔ تِمو مون نہٕ کینٛہہ۔ رۄب فرمان، یُتھُے تِمو چھیڑ خٲنی کٔر، اکوے دب برسو تِمن عذابُک، اکوے ژٔنٛڈ لگٲوٕکھ، فسواہا، داستانٕے مۄکلٲو اَسہِ ساری قومٕچ۔